नदी को आए शर्म ये बिल्कुल मुहाल है। क्या बात है, वाह वाह वाह। नजदी को आए शर्म ये बिल्कुल मुहाल है, क्योंकि शैतान ने हर एक की गैरत खरीद ली। शैतान ने हर एक की गैरत खरीद ली। देख खुदा को जान की। अस्सलाम वालेकुम। अस्सलाम वालेकुम रहमतुल्लाह। वालेकुम सलाम। हजरत वीरी साहब छु हज? क्या हजरत मुश्ताक साहब छु हज? اہن حظ حضرت تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اللہ تعالیٰ سُنٛد اصل پٲٹھۍ چھِو حظ؟ صحت بدن چھِ حظ ٹھیٖک؟ رۄب سٕنٛدۍ قسم۔ حضرت مےٚ حظ اوس سوال اکھ، لۄکُٹ سوال، ؤنِو حظ۔ حضرت مےٚ ؤنۍ تو، یزیٖد سٕنٛدِس بارس منٛز چھِ واریاہ ونان غلط تہِ، واریاہ ونان صحیح تہِ، حق کیاہ چھُ اصلی حظ؟ تُہۍ کٔرِو موقف اختیار، اتھ اندر سلفن وول سلف چھُ ونان ییٚمیُک سُہ مُستحق چھُ تہِ دِی نس اللہ تعالیٰ، نہ کرو أسۍ تٔمۍ سٕنٛز تعریٖف تہٕ نہ کرو تٔمۍ سٕنٛز بدرت۔ صحیح کَتھ چھِ حضرت، سُہ چھِ صحیح کَتھ، نہ کَرو أسۍ بادرت نہ کَرو تٔمۍ سُنٛد، لیکِن توتہِ أڑۍ چھِ اَنان مِثال قرآنِ کٔریٖمٕچ آیت چھِ اَکھ وَنان کُلہِ اَسعلُکُم علیہ اجرا اِلہ المودتہ فی القربا، یِتھ کٔنۍ اللہ تعالیٰ چھِ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم فرمٲیِو اَسہِ چھُنہٕ یِہُنٛد کِہیٖنۍ ضوٚرَتھ، اِلہ مودتہ فی القربا، بَس یِم تھٲیِنۍ قۄربان ہُنٛد محبت۔ لیکِن ییٚلہِ أسۍ بیٚیہِ چھِ پَکان برونٛٹھ، حضوٗر صلی اللہ علیہ وسلم فرمٲو حدیث مُبارک وَمَن مَاتَهُ بِآلِ مُحَمَّدٍ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّمَ۔ تۄہہِ چھُوا مےٚ سۭتۍ بحث کَرُن کِنہٕ تۄہہِ چھُ، ییٚلہِ تۄہہِ چھُو علم اَتھ منٛز تیٚلہِ کیٛاہ ضوٚرَتھ چھُو تۄہہِ مےٚ سۭتۍ کَرُن؟ نہ حظ حضرت، نہ چھُ مےٚ بحث کینٛہہ کَرُن، نہ چھُ مےٚ کینٛہہ کَرُن، مےٚ چھُ صرف تۄہہِ وَنُن کہِ حق چھُ کیٛاہ، مےٚ پٔرۍتو یہِ سَمجھ۔ حق چھُ پَتہ، تیٚلہِ کیٛاہ ضوٚرَتھ چھُو تۄہہِ مےٚ وَنُن؟ نہ حظ، مےٚ وٕچھ اوٚتانۍ اوسُس بہٕ بوزان حضرت، گۄڈنٮ۪تھٕے یِم معراج ربانی صٲب چھِ تِم چھِ ٹوٹَل یَتھ اِنکارسٕے کَران، لیکِن تَمہِ پَتہٕ ڈاکٹر اسرار صٲب تِم چھِ پَتہٕ بدل کَران مواقف پیش، تہٕ اَمہِ موٗجوٗب چھُس بہٕ تۄہہِ سوال کَران حق چھُ کیٛاہ؟ اگر وۄنۍ تۄہہِ پَتہ چھِ ییٖژاہ، تیٚلہِ کیٛاہ ضوٚرَتھ چھُو تۄہہِ سوال کَرنَس؟ تُہۍ چھُو نہ مےٚ اورَے سَمجاوان۔ اچھا حضرت، تُہۍ چھُو مےٚ اورَے سَمجاوان، لِہٰذا ییٚلہِ تُہۍ سَمجِتھٕے چھِ تیٚلہِ چھُو تۄہہِ مےٚ سۭتۍ۔ نہ حظ، مےٚ کَرے ژھوٚٹ تہٕ موٚٹ تۄہہِ یورٕ پیش، تۄہہِ چھو اَمہِ کھۄتہٕ زیادٕ دٔلیٖل پَتہ پانَس نِش، لِہٰذا بہتر گوٚو یہِ تۄہہِ پَنُن موقف چھُو اِختیار کوٚرمُت تُہۍ کٔرِو تی۔ حضرت سلفی، حضرت اِمام پیشوا تُہُنٛد مولانا وحید الزمان چھُ فرماوان کہِ آ بِلکُل، تُہۍ چھِو تِمن لیکھان تہِ وحید الزمان، تِم چھِ تِہُنٛد قول چھُ کہِ یُس ہسا ییٚتہِ چھُ دَر اَصٕل، یہِ چھِ لعنتی، کیونکہِ حضرت امام احمد، اگر ژےٚ بحث چھُے مےٚ سۭتۍ کَرُن تیٚلہِ کَر ژٕ ٹایمِنٛگ سیوٚد، تیٚلہِ یہِ ژٕ مےٚ نِش۔ ٹھیٖک چھُ حضرت، کَتٮ۪ن کٔرِو ڈیٹ فِکٕس تہٕ بیٚیہِ ؤنِو جاے کَتٮ۪ن؟ یِیِو حظ، بہٕ چھُس آسان اِسلام آباد، یہِ دفتر مےٚ چھُ جنگلات مٔنڈی دفتر، یِیِو تور۔ أسۍ حظ کَرو سرینگرَس منٛز بحث، کھڑ حظ لال چوکَس منٛز، نیر حظ، اَن حظ پٔرمِشن۔ بے شک حضرت، پٔکِو حظ۔ اَن حظ پٔرمِشن، نیر حظ، ییٚلہِ ژےٚ دِتھ کوٚت چھی، ژٕ کَتہِ چھُکھ فونَس پٮ۪ٹھ یِم کَتہِ وَنان کھٔٹِتھ روٗزِتھ، نیر حظ، اَن حظ پٔرمِشن۔ بہٕ چھُس دَپان تُہُنٛد وحید الزمان کیُن سون کال وٕچھو، سُہ چھُ دِوان ہدایت۔ اگر آپ کو مناظرہ کرنا، اگر آپ کو طاقت ہے تو آ جائیے لال چوک میں۔ جی حضرت، تیٚلہِ کیٛازِ دیُتُن اویس قادرِیَس وٕنیُک تامَتھ تَتھ سوالَس جواب؟ تیٚلہِ کیٛازِ دیُتُن حامی صٲبَس اوترٕ تامَتھ جواب؟ اویس قادری کو میں نے لات ماری، کیا لات ماری؟ تٔمۍ گۄڈنوو تۄہہِ لَتھ ژورَن کِنہٕ تۄہہِ کوٚڑوٕ تٔمِس أکِس؟ کوٚر یا خۄداے نہ چھے پَتہ، اویس قادری نہ چھے پَتہ، یِیِو ییٚلہِ ژےٚ طاقت چھی لال چوکَس منٛز۔ بہٕ چھُسو دَپان خۄداے سُنٛد قسم سون، اگر تُہۍ ضروٗر مَسجِد پٮ۪ٹھ تاکہِ اکھ لَچھ علما ٲسِو نہٕ یور چھِ